وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ یُس زَن یہِ سوال چھُ حظ، بہٕ حظ کَران کہِ یُس سا محترم منظور احمد میٖر صٲبَن ووٚن نِکاح کِس بارَس اَندَر کہِ بے ریش لٔڑکَس سۭتۍ پَزِ نہٕ کَرُن نِکاح کِہیٖنۍ، یِتھَے کٔنۍ بے پردہ خاتوٗن یا یِم زَن قبر پرست آسَن یا شرک کَرَن وٲلۍ آسَن، اَتھ بارَس اَندَر چھُ کہِ تِمو کٔرا یہِ سختی کِنہٕ تیٚلہِ ہٮ۪کوا نِکاح کٔرِتھ تِمَن سۭتۍ کِنہٕ نہ، تِمو کِتھ کٔنۍ کٔر یہِ شِدت؟ تہٕ یُس یہِ سوال کران چھُ، مطلب، یِتھۍ چھِ بیٚیہِ تہِ کران سوال واریاہ۔ گۄڈٕنیُک چیٖز اَسہِ پَزِ اَسہِ سَمجھُن، یُس یہِ کِلِپ چھِ محترم منظور احمد میٖر صٲبٕنۍ، اَتھ مُتعلِق پَزَن اَسہِ زٕ ژور چیٖز سَمجھِنۍ۔ گۄڈٕنیُک چیٖز، یِم منظور احمد میٖر صٲب چھُ، حفظہ اللہ، اللہ تعالیٰ کٔرِنکھ حفاظت، تِم چھُ گۄڈٕنیُکُے چیٖز، اگر نہٕ عالم أسۍ گٔنٛزراوو کِہیٖنۍ، مطلب چوٹی ہِنٛدۍ عالم، تہٕ دوٚیِم چیٖز، أسۍ ہٮ۪کو مگر طالب علم آسنَس اِنکار کٔرِتھ کِہیٖنۍ۔ تِم چھِ طالب علم، اور طالب علمَس اَندَر تہِ یُس زَن مطلب حقیٖقی طالب علم، یِتھَے کٔنۍ یا یوٗتاہ مطلب أسۍ زانان چھِ، اور یِتھَے کٔنۍ یہِ طلبِ علمَس اَندَر تِہُنٛد تثبُت، سُہ تہِ چھُ اَہَم چیٖز اَکھ۔ اور یِتھَے کٔنۍ چھُ تِہُنٛد، مطلب کہِ طلبِ علمَس اَندَر واریاہ زیادٕ تِم پیوستہٕ چھِ تِم علمَس اَندَر۔ دوٚیمہِ اعتبار چھُ تِہُنٛد یہِ چیٖز سَمجھُن اَسہِ کہِ تِہُنٛد منہج، تِہُنٛد عقیٖدٕ، تِہُنٛد اعتقاد یِم زَن چھُ، سُہ چھُ کلیئر، سُہ چھُ منہج سلفَس پٮ۪ٹھ، سُہ چھُ واضح۔ ترٛیٚیِم چیٖز، علمی پۄختگی تہِ چھِ تِمَن اَندَر، چاہے مسائل فقہیہ چھِ یا باقٕے چھِ، تِمَن اَندَر تہِ چھِ تِمَن اِنشاء اللہ، یعنی یہِ چیٖز اَہَم۔ بیٛاکھ چیٖز تہِ اَسہِ سَمجھُن چھُ کہِ یُس تِمو یہِ جواب دیُت، یہِ جواب کَتھ پَس منظرَس اَندَر دیُتمُت؟ گۄڈٕنیُک چیٖز، تِمو دیُت نہٕ یہِ جواب کُنہِ لیکچرَس اَندَر، یعنی کانٛہہ خاص لیکچر چھُنہٕ یہِ کینٛہہ، یعنی نِکاح رِلیٹِڈ لیکچر یَتھ اَندَر تِمو یہِ کَتھ کٔر بیان۔ کیٛازِکہِ ییٚلہِ نِکاح رِلیٹِڈ کانٛہہ خاص لیکچر آسہِ ہا، تَتھ اَندَر آسہِ ہا تِمو گۄڈٕ تذکرٕ کوٚرمُت، یِم گٔے شروٗط، یِم گٔے ارکان، یِم گٔے واجبات، یِم گٔے سُنن نِکاحَس اَندَر، یِم گٔے مکروہات وغیرہ، یِم گٔے یعنی مفاسد وغیرہ، تِم کَرٕہَن تِم تذکرٕ۔ سُہ چھُنہٕ کینٛہہ، بلکہِ چھُ اَکھ ضِمنَن اَکھ لیکچر، اَتھ لیکچرَس دوران تِمَن یہِ کَتھ پٮ۪وان چھِ یاد اور تِم چھِ کَران تذکرٕ لیکچرَس دوران یہِ من بابِ ترہیب۔ تہٕ بیٛاکھ چیٖز تھاوُن اَسہِ یاد، اصوٗل دعوہَس اَندَر چھِ، دعوتَس اَندَر چھِ اَسہِ یہِ چیٖز یِوان کہِ اَکھ گوٚو مطلب أسۍ کَرو تعلیٖم، تعلُم، بیٛاکھ گوٚو أسۍ دِمو ترہیب تہٕ ترغیب۔ یُس ترہیب و ترغیب چھُ، اَمیُک پہلو چھُ آسان الگ۔ ترہیبَس اَندَر، یعنی کھوژناوٕنۍ لوٗکھ کُنہِ نِش، تَتھ اَندَر تھوڑا شِدت کَرٕنۍ، یعنی یِہوٚے چھُ اَصلَس اَندَر آسان، مطلب یَتھ وَنان چھِ أسۍ حکمت، کہِ کُنہِ کلامَس اَندَر مُقتضیٰ حالہٕ مُطابِق شِدت کَرٕنۍ، یہِ چیٖز چھِ۔ اور تَتھ جایہِ یِم زَن اَسہِ مُخاطبیٖن چھِ، مُخاطبیٖن چھِنہٕ تٔمِس تَتھ جایہِ، بیٛاکھ چیٖز تھاوُن یاد، تٔمِس یِم زَن مُخاطب ٲسۍ، یعنی برٛونٛہہ کَنہِ یِم تٔمِس آڈینَس ٲس، آڈینَس ٲس نہٕ تٔمِس جنرل پبلِک کینٛہہ، آڈینَس چھِ سٹوٗڈنٛٹ، یِمَن سٹوٗڈنٛٹَن سُہ اَتھ جایہِ نصیحت کَران چھِ۔ تَمے موٗجوٗب چھُ، یہِ چھُنہٕ عام لوٗکَن ہٕنٛدِ خٲطرٕ تہِ کینٛہہ، یہِ چھُ مطلب دیٖندارَن ہٕنٛدِ خٲطرٕ سُہ کَتھ اَکھ کَران بیان، دیٖندارَن ہٕنٛدِ خٲطرٕ سُہ کَتھ اَکھ کَران بیان کہِ یُس اَسہِ زیادٕ کلیئر سَمجھُن چھُ۔ وۄنۍ یِمو لوٗکو تَتھ مُخالفت کٔر نا، تِمو کوٚر دۄیو اعتبار۔ اَکھ گٔے سُہ، یِمو زَن اکیڈمِکلی تَتھ مِثال یعنی کوٚر رد، دوٚپُکھ ہے، نِکاحَس اَندَر چھُنہٕ شرط یہِ کینٛہہ کہِ فاسق گژھِ نہٕ آسُن، فاجر گژھِ نہٕ آسُن کِہیٖنۍ، پَتہٕ کٔرِکھ فتاویٰ کوٹ وغیرہ۔ یہِ چیٖز چھُ سارنٕے پَتہ۔ مگر یِمو یہِ لیوٚکھ نا، تِمو سَمُجھ نہٕ شاید سُہ مسلہٕ کِہیٖنۍ کہِ تِہُنٛد سُہ وَننُک اُسلوٗب کیٛاہ اوس، سُہ وَننُک یعنی مُدعا تہٕ مقصد کیٛاہ اوس، تَمہِ موقعہٕ ماحول کیٛاہ اوس تَمیُک، تہٕ تِمو کِتھ کٔنۍ ووٚن سُہ کَتھ۔ گۄڈٕنیُک چیٖز چھُ، اگر شروٗطَن اَندَر تہِ وٕچھو، تیٚلہِ چھِ تِم کَران تِم عقیٖدَن ہٕنٛز کَتھ، یہِ چیٖز چھُ اَہَم۔ تہٕ دوٚیِم چھِ اَمہِ پَتہٕ تِم دیٖندٲری ہٕنٛز کَتھ کَران، تہٕ سُہ چھُ مطلب الگ اَکھ چیٖز اَکھ، سُہ اگر نہٕ أسۍ شرطَن یا رُکنَن اَندَر مانو کِہیٖنۍ۔ اَمہِ موٗجوٗب چھُس وَنان کہِ تِم چھِنہٕ اَمہِ نِش بے خبر کینٛہہ پانہٕ۔ منظور احمد میٖر صٲب چھِنہٕ اَمہِ نِش بے خبر کینٛہہ۔ کیٛازِ اگر تِم بے خبر آسَن کہِ ییٚمِس ہسا چھِنہٕ شاید شرط تہٕ شروٗط، ارکان نِکاح وغیرہ پَتہٕے، یہِ چیٖز چھِ غلط۔ کیٛازِ اگر تُہۍ وٕچھِو تِہٕنٛز چینل چھِ، تَتھ پٮ۪ٹھ یا باقٕے کِتابہٕ چھِ تِمو کینٛہہ پَرناومٕژ، تِمَن اَندَر، چینلہِ اَندَر چھِ تٔمۍ سٕنٛز خاص کر جمعہ خطبات، یِمَن اَندَر اَکھ سیٖریٖز چھِ نِکاحَس پٮ۪ٹھ، نِکاح رِلیٹِڈ۔ نِکاح رِلیٹِڈ چھِ تِہٕنٛز سیٖریٖز تقریٖباً 5-10 شاید، یَتھ اَندَر تِمو، یُس مےٚ اُسلوٗب تِہُنٛد پَتہ چھُ پَرناونُک، مےٚ چھِ پَتہ تِہُنٛد اُسلوٗب پَرناونُک، کیٛازِ تِم چھِ قریٖب اَسہِ واریاہ۔ تَتھ اَندَر چھِ تِم کَران، مطلب، اُسلوٗب یہِ تہِ پیش۔ تِم چھِ کَران، مِثال، یہِ گوٚو نِکاحٕچ ڈیفِنِشَن، یہِ گوٚو اَمیُک رُکُن، یہِ گوٚو اَمیُک شرط، یہِ گوٚو اَمیُک یہِ، یہِ گوٚو اَمیُک یہِ، یہِ سٲلِم چھِ، گوٚو تِمَن چھُ یہِ پَتہ۔ تِم چھِنہٕ اَمہِ نِش بے خبر کینٛہہ۔ گۄڈٕنیُک چیٖز۔ نہ ووٚنُے تِمو اَتھ اَندَر کہِ یہِ ہسا چھُ شرط، اَمہِ بغٲر یی نہٕ نِکاح کِہیٖنۍ۔ یہِ ووٚن نہٕ تِمو، نِکاح یی نہٕ کِہیٖنۍ۔ تِمو دوٚپ، کَرُن پَزِ دیٖندارَن سۭتۍ، یِمَن سۭتۍ پَزِ نہٕ کَرُن۔ یہِ چھِ اَکھ کَتھ۔ دوٚیِم چیٖز یُس تھاوُن، یہِ گوٚو یِمو لوٗکو، یِمو اَمہِ آیہِ سَمٕجھ، یِمو سَمٕجھ یہِ غلط آیہِ تھوڑا۔ دوٚیِم بیٛاکھ چھُ طبقہٕ، یِمو لوٗکو یہِ بدل آیہِ سَمٕجھ، تِم گٔے لِبرَل۔ لِبرَلٕز یِم زَن چھِ، یِم زَن دَپان چھِ، مطلب، دیٖن ہسا چھُ ژورَن مسجدِ منٛز نٮ۪ماز پَرنَس تام، بَس، اَمہِ بغٲر چھُنہٕ باقٕے کِہیٖنۍ۔ باقٕے سانہِ لایفہِ اَندَر ہسا چھُنہٕ دیٖنَس کانٛہہ اہمیتھٕے۔ یہِ چھِ تِمَن لوٗکَن ہٕنٛز سونٛچ اَکھ، یِم زَن کٔشیٖرِ اَندَر اُبرے۔ تہٕ تِمَن گژھِ آسُن جنرل ماس آف پیٖپٕل گژھن تِمَن رٲضۍ گژھٕنۍ، باقٕے چھُنہٕ تِمَن کِہیٖنۍ۔ اللہ تعالیٰ چھا رٲضۍ گژھان، نہ چھا رٲضۍ گژھان۔ ترٛیٚیِم کَتھ چھِ سَمجھٕنۍ کہِ یہِ چھُنہٕ تِمو جنرل لوٗکَن ہِنٛدِ خٲطرٕ کوٚرمُت کینٛہہ۔ تِم چھِنہٕ وَنان کہِ ہے، بے نمٲز مہٕ کٔرِن نِکہٕ، تِم چھِنہٕ وَنان کہِ بے ریش مہٕ کٔرِن نِکہٕے، نہ چھِ تِم وَنان کہِ بے پردہ مہٕ کٔرِن نِکہٕے، تِمو ووٚن نہٕ یہِ کینٛہہ۔ مگر تِم چھِ وَنان کہِ اگر سا کانٛہہ دیٖندار چھُ، مثلاً سٹوٗڈنٛٹ چھُ یا کانٛہہ چھُ، أمِس دیٖندارَس کیٛازِ چھُ، یہِ کیٛازِ چھُ پرٛیفرَنٕس ژھٕنان پَتہٕ دٲرِتھ؟ یہِ کیٛازِ چھُنہٕ نٮ۪مازِ دِوان پرٛیفرَنٕس؟ یا یہِ کیٛازِ چھُنہٕ دیٖنَس دِوان پرٛیفرَنٕس؟ یہِ کیٛازِ چھُنہٕ احادیٖثَن یا ریش یا پردَس وغیرہ پرٛیفرَنٕس دِوان؟ یہِ کیٛازِ چھُ شرکَس وغیرہ اَندَر پٮ۪وان پَتہٕ؟ یہِ چھِ اَکھ اَہَم چیٖز اَکھ سَمجھُن اَسہِ۔ وٕچھِو، اگر اَسہِ مطلب کانٛہہ تہِ شخص یی، آسہِ شراب چٮ۪نہٕ وول کانٛہہ آسہِ، یہِ آسہِ زِناہ کار کانٛہہ آسہِ، یہِ آسہِ ژوٗر کَرَن وول، یہِ دَپہِ اَسہِ، اَسہِ دِیِو، تُہۍ دِیِو اَسہِ وۄنۍ نِکاح۔ کیٛاہ أسۍ دِموا أمِس نِکاح؟ کِہیٖنۍ دِموس نہٕ۔ کیٛازِ؟ اَسہِ چھُ باسان کہِ پبلِکلی، سوشلی چھُ اَسہِ باسان کہِ یہِ ہسا چھُ ہیوٗمینِٹی خلاف، یہِ ہسا چھُ گۄناہ، أسۍ چھِنہٕ تَوَے أمِس دِوان۔ مگر اَمہِ کھۄتہٕ اشد، اَمہِ کھۄتہٕ شدیٖد گۄناہ چھُ مثلاً نٮ۪ماز ترٛاوَن وول۔ یُس نٮ۪ماز ترٛاوان چھُ، تٔمِس کِتھ کٔنۍ چھِ أسۍ تیٚلہِ نِکاح دِوان؟ سُہ چھُ اَمہِ کھۄتہٕ شدیٖد گۄناہ، سُہ چھُ کُفرَس اندر پٮ۪وان۔ مےٚ تہِ کَرے اَکہِ ساتہٕ اَکھ کِلِپ آز 2 ؤری برونٛہہ، اَکھ حدیٖث اندر کَرے بیان، الاہم فالاہم۔ تَتھ اندر ژےٚ مےٚ مثال یِہوٚے نِکہٕچ کہِ ابن عثیمین صٲب وغیرہ چھِ، تِم ہسا چھِ کران بیان کہِ اگر سا کانٛہہ شخص نِکاح آسہِ، اگر سا کانٛہہ شخص آسہِ بے نٮ۪مٲزۍ، یِم چھِنہٕ نٮ۪ماز پَران کِہیٖنۍ ؤنِتھ وغیرہ، پَتہٕ ہسا چھِ یِم تیٚلہِ بدکٲری اندر، یِمَن ہسا پَزِ ژَٹُن نِکاح، نَتہٕ ہسا چھِ یِم بدکٲری اندر پَتہٕ۔ یِتھ کٔنۍ کَرے مےٚ پہلو بیان، اور تَتھ تہِ نیوٗ واریاہو لُکو، تَتھ تہِ چھُ، یعنی بنووُکھ أکِس وقتَس پٮ۪ٹھ فیس بُکَس پٮ۪ٹھ زبردست تماشا اَکھ۔ یہِ سَمٕجھ تِمو تہِ غلط۔ یِتھَے کٔنۍ چھِ یَتھ جایہِ، ییٚلہِ زَن ابن القیم صٲب چھُ کَران بیان رحمہ اللہ کتاب الصلاتَس اندر کہِ بے نٮ۪مٲزۍ ہسا چھُ زیادٕ سخت، اتفاق چھُ علماہن یَتھ پٮ۪ٹھ کہِ یُس زَن تارکِ صلات چھُ، نٮ۪ماز ترٛاوَن وول نفر چھُ، سُہ چھُ گۄناہَس اندر زیادٕ خطرناک شراب چٮ۪نہٕ وٲلۍ سٕنٛدِ کھۄتہٕ، ہُمۍ سٕنٛدِ کھۄتہٕ، ہُمۍ سٕنٛدِ کھۄتہٕ۔ گوٚو، ییٚلہِ أسۍ تٔمِس دِوان چھِ، ہُتہِ کیٛازِ چھِنہٕ ہُمِس دِوان؟ یہِ چیٖز چھُ اَسہِ اَکھ اَہَم تھاوُن یاد۔ گوٚو، اَسہِ نِش چھُ گۄنہُک تصور مِٹیومُت، أسۍ چھِ سَمجھان گۄناہ تہِ، یہِ أسۍ پانہٕ، یعنی سوشلی سَمجھو، ایز اے لوٗکھ یَتھ وَنان چھِ گۄناہ۔ یہِ چھِ سٲلِم مذہب وَنان شراب چھُنہٕ غلط، یہِ چھِ سٲلِم مذہب وَنان، مگر نٮ۪ماز ترٛاوَن وول چھُ یِتھ کٔنۍ چھِ سَمجھان دیٖنٕے یوت، یِتھَے کٔنۍ ریش ژَٹُن وغیرہ چھِ سَمجھان دیٖندارٕے یوت۔ اَمہِ پَتہٕ سَمجھِو تُہۍ اَہَم کَتھ، منظور احمد میٖر صٲبَن کٕمَن ؤنۍ یہِ کَتھ؟ تٔمۍ ووٚن دیٖندارَن، مثلاً کانٛہہ شخص، یہِ چھُ قرآن پَران، یہِ چھُ سُنت پَران، یہِ چھُ دیٖندٲری ہاوان، یہِ چھُ حج کَران، زکوٰۃ دِوان، باقٕے چیٖز۔ ییٚلہِ یہِ صُبحَس بازرَس منٛز گژھان چھُ، أمِس چھِ أسۍ وَنان، بازرَس منٛز تہِ کَر ژٕ دیٖندٲری اختیار، تجارتَس منٛز تہِ کَر اختیار، صرف نہٕ مسجد منٛزٕے یوت کِہیٖنۍ۔ یِتھَے کٔنۍ ییٚلہِ ژےٚ صُبحَس غم وٲتی، اللہ تعالیٰ بچٲیِن، ژےٚ چھے غم وِزٮ۪ن تہِ دیٖندٲری کَرٕنۍ اظہار، ژےٚ چھِنہٕ تَمہِ ساتہٕ یعنی نالان روزُن کِہیٖنۍ۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ ژٕ پِکنِک سپاٹَس پٮ۪ٹھ گژھکھ، تَتہِ تہِ کٔرۍ زِ دیٖندٲری اختیار۔ یِتھَے کٔنۍ ییٚمہِ ساتہٕ ژٕ گَرَس منٛز آسَکھ، اَتہِ تہِ کٔرۍ زِ دیٖندٲری اختیار۔ ییٚلہِ ژٕ گَرٕ بٲژ سۭتۍ آسَکھ، تَمہِ ساتہٕ کٔرۍ زِ دیٖندٲری اختیار۔ یِتھَے کٔنۍ ییٚلہِ ژےٚ نِکاح آسی کَرُن، اَمہِ ساتہٕ تہِ دِزِ دیٖنَس پرٛیفرَنٕس، اَتھ تہِ کٔرۍ زِ دیٖنَس اختیار۔ اَکہِ اَندٕ چھُ دیٖندار لٔڑکہٕ اَکھ، بیٚکہِ اَندٕ چھُ دیٖندار کوٗر اَکھ، ہُہ چھُ پردٕ کَران، ہُہ چھُ ریش تھاوان، ہُہ چھُ فرضَن پٮ۪ٹھ پابنٛد، ہُہ تہِ چھُ فرضَن پٮ۪ٹھ پابنٛد۔ أسۍ چھِ وَنان یِمَن کہِ یُس یہِ فرضَن پٮ۪ٹھ پابنٛد لٔڑکہٕ چھُ، ییٚلہِ صُبحَس ژٕ گژھکھ، ژٕ دَپَکھ، ہے، بہٕ کَرٕ کٲنٛسہِ کورِ سۭتۍ تہِ نِکاح، یۄس زَن شرکَس منٛز تہِ آسہِ، یا یِتھ کٔنۍ ییٚتہِ ہیٚنٛدٮ۪ن سۭتۍ تہِ چھِ کَران بعض لٔڑکہٕ وۄنۍ نِکاح، ہیٚنٛدۍ کورٮ۪ن سۭتۍ تہِ چھِ کَران، یِتھَے کٔنۍ ییٚتہِ چہِ کورِ چھِ کَران ہیٚنٛدۍ لٔڑکَن سۭتۍ تہِ نِکاح نیٚبرٕ، یُس أسۍ وٕچھان چھِ ییٚتہِ، ییٚتہِ چہِ کورِ، کٔشیٖرِ چہِ کورِ۔ گوٚو، پرٛیفرَنٕس مۄکلے نہٕ، دیٖن مۄکلے نہٕ اَمہِ اعتبار۔ یہِ چھِ کَران تی بیان کہِ یِم ہسا یِم لٔڑکہٕ تُہۍ دیٖن وَنان چھِو، أسۍ چھِ پَران دیٖن، أسۍ چھِ سَمجھان دیٖن، أسۍ چھِ بوزان دیٖن، أسۍ چھِ احادیٖث بوزان، أسۍ چھِ قرآن پَران وغیرہ، یہِ سورُے، یہِ گژھِ نہٕ صُبحَس بازرَس منٛز یہِ دیٖن گژھُن ختم کِہیٖنۍ، یہِ گژھِ نہٕ غم وِزٮ۪ن یہِ دیٖن گژھُن ختم کِہیٖنۍ، یہِ گژھِ نہٕ نِکاح وِزٮ۪ن یہِ دیٖن گژھُن ختم کِہیٖنۍ۔ نِکاح وِزٮ۪ن تہِ دیٖزیو دیٖنَس پرٛیفرَنٕس۔ تَمہِ ساتہٕ دٔپۍزیو نہٕ، یۄس کوٗر آسہِ سۄ بہٕ کَرٕ تٔمِس سۭتۍ نِکاح، بے نِمٲزۍ تہِ پَتہٕ دَپہٕ بہٕ شیرَن یہِ۔ یہِ چھُنہٕ سانہِ اَتھَن اَندَر کہِ کٲنٛسہِ ہُنٛد دِل پھِرُن۔ سِمپٕل کَتھا، پیغمبر تہِ ٲسۍ کینٛہہ یِمَن زَن مطلب، اللہ تعالیٰ چھُ کَران نبی صلی اللہ علیہ وسلم بیان کہِ یہِ ہسا چھُنہٕ، یعنی ہدایت دیُن ہسا چھُنہٕ تۄہہِ تام کِہیٖنۍ، اے نبی صلی اللہ علیہ وسلم۔ گوٚو، ہدایتِ قلب، دِل پھِرُن، یہِ چھُنہٕ اِنسانَس اَتھِ کِہیٖنۍ۔ اَمیُک چھُ واریاہ واریاہ اَسہِ شواہد تہِ دُنیاہَس اَندَر موٗجوٗد۔ دوٚیمہِ طرفہٕ یِتھَے کٔنۍ کانٛہہ کوٗر چھِ، یہِ چھُ پردٕ کران، یہِ چھُ دیٖن پران، یہِ چھُ مدرسہٕ گژھان، باقٕے چیٖز، ییٚلہِ أمِس صُبحس نِکاح آسان چھُ کرُن، بس یہِ چھُ کٲنٛسہِ تہِ، ہے، ہُہ نفر ہسا چھُ مُلٲزِم، اَدٕ کیٛاہ چھُ، نٮ۪ماز چھا پران؟ نہ، کِہیٖنۍ نہٕ۔ اچھا، یہِ کیٛاہ چھُ کران؟ یہِ چھُ شرک تہِ کران، یہِ نفر ہسا چھُ باقٕے باقٕے چیٖز، اَمہِ پتہٕ چھُ یہِ پتہٕ کران تٔمِس سۭتۍ نِکاح۔ گوٚو، أمۍ سُنٛد یہِ دیٖن یُس زَن چھُ گژھان سورُے ختم۔ ہُپٲرۍ چھِ أمۍ مدرسَس منٛز 8 ؤری، 9 ؤری گُزٲرمٕتۍ، یا دیٖن پرنَس اندر آسان 5 ؤری گُزٲرمٕتۍ، 6 ؤری گُزٲرمٕتۍ۔ أمِس کورِ، یہِ کیٛازِ چھُنہٕ اَتُتھ دیٖندارَس دِوان ترجیح؟ حتیٰ کہِ یورٕ فرموو نبی صلی اللہ علیہ وسلمو، سوشل ڈسٹرکشن کَتھ چھِ وَنان؟ أسۍ چھِ پانہٕ سمجھان سوشل، یِم چھِ بعض لوٗکھ وٕنکٮ۪ن دَپان، أمۍ ہسا تُل فتنہٕ اَسہِ ییٚتہِ۔ وٕچھِو، نبی صٲبَن کَتھ فرموو فتنہٕ۔ تِمو کوٚر بیان کہِ اگر ہسا تۄہہِ کانٛہہ اخلاق وول شخص یِیو، اخلاق چھِ اللہ تعالیٰ ہَس متعلق تہِ دیٖندار آسہِ سُہ شخص، اَمہِ پَتہٕ تۄہہِ دیُتوٕ نہٕ تٔمِس نِکاح کِہیٖنۍ، ییٚلہِ نہٕ تۄہہِ نِکاح تہِ أمِس دِیِو کِہیٖنۍ، نبی صٲبن فرموو کہِ تیٚلہِ ہسا گژھِ، تُہۍ ہسا پھسٲیِو تیٚلہِ دُنیاہَس اندر عریٖض فساد اکھ۔ گوٚو سوشل ڈِسٹرٛکشن چھِ یِہوٚے، ڈِسٹرٛکشن اپان دِ أرتھ چھِ یِہوٚے چیٖز کہِ ییٚلہِ نہٕ تُہۍ دیٖن دارن ترجیح دِیِو کِہیٖنۍ، کیٛازِ تِم پرنٲیِن صُبحس دیٖن۔ دوٚیِم، تۄہہِ بننو رِشتہٕ دار بے دیٖن۔ ییٚلہِ تۄہہِ رِشتہٕ دار بننو بے دیٖن، تۄہہِ یِنو بچہِ تہِ بے دیٖن، تۄہہِ آسیو گرس اندر بے دیٖن رِشتہٕ اکھ، تُہُنٛد ماحول بنہِ بے دیٖن، تۄہہِ أنٛدۍ أنٛدۍ بننو سٲلِم بے دیٖن۔ ییٚلہِ وۄنۍ دیٖن دارس تُہۍ ترجیح دِیِو، گوٚو تۄہہِ جُڑِو دیٖن دارن سۭتۍ، فساد پھٔہلہِ نہٕ کِہیٖنۍ، گۄناہ پھٔہلن نہٕ کِہیٖنۍ۔ گوٚو گۄناہ پھٔہلنُک ذٔریعہٕ اکھ چھُ کہِ ییٚلہِ اکھ دیٖن دارن لتھ اکھ انسان دِوان چھُ۔ یہِ چیٖز کٔرو وۄنۍ بیان۔ پتہٕ چھِ باقٕے، وٕچھ حظ، باقٕے چھِ، ہُہ لٔڑکہٕ چھُنہٕ ریش تھاوٲنی، یہِ چھُنہٕ نٮ۪ماز تہِ پران، یا یہِ چھُنہٕ ریش تھاوان فار ایٚگزامپٕل کِہیٖنۍ۔ یہِ چھُ مطلب سِگریٹ تہِ چٮ۪وان، بیٚیہِ کٮ۪ن چھِ کوٗر، یہِ تہِ چھُنہٕ مطلب پردٕ کران کِہیٖنۍ، یہِ تہِ چھُ یِتھَے کٔنۍ غیٖبت، باقٕے باقٕے یِم سٲلِم چیٖز کران۔ یِمن چھِنہٕ یہِ وَنان تۄہہِ اوٚنوٕ نہٕ نِکاح پانہٕ ؤنۍ کِہیٖنۍ، یِم کٔرِن نِکاح، یِمن کُس چھُ وَنان تۄہہِ اوٚنوٕ نہٕ نِکاح کِہیٖنۍ؟ یِمن یی نِکاح، مگر مسلہٕ چھُ کہِ ژٕ چھُکھ دیٖندار، ہُہ کوٗر چھِ دیٖندار، ییٚلہِ تۄہہِ نِکاح کَرُن چھُ، تُہۍ کیٛازِ چھِو تَمہِ ساتہٕ پَنُن دیٖندار ترٛاوان أتی؟ ہُتھ وجہَس پٮ۪ٹھ، یَتھ وجہَس پٮ۪ٹھ، یَتھ وجہَس۔ بیٛاکھ کَتھ چھِ اہم تھاوٕنۍ یاد، تِمو کَتھ بُنیادَس پٮ۪ٹھ ؤنۍ یہِ؟ تِمو وٕچھ، مطلب، یِتھ کٔنۍ أسۍ وٕچھان چھِ سٲلِم، بہٕ تہِ چھُس وَنان یہِ کَتھ، سٲلِم چھِ وَنان یہِ کَتھ، کہِ أسۍ چھِ وٕچھان سوسایٹی اندر، یۄس تِمو تَتھ اندر مِثال اَکھ دِژ کہِ اہلِ حدیث ہسا چھِ آسان مٔنٛزِم یور، پَتہٕ چھِ کٲنٛسہِ کورِ نایہِ والان یِتھ کٔنۍ، کُنہِ گرٕ وٲلِس چھِ نایہِ والان یِتھ کٔنۍ، دَپان چھِ، "ہُہ چھُ دیٖندار زبردست، ہُہ یہِ۔" اَمہِ پَتہٕ ہسا چھُ تٔمِس دَپان سُہ، ییٚلہِ سُہ دیٖندار زبردست چھُ، تہٕ پَتہٕ چھُ تٔمِس کرناوان تَتہِ سُہ نِکاح۔ اَکھ گوٚو یہِ دھوکہٕ، یہِ چھُ الگ چیٖز اَکھ۔ دوٚیِم چھُ کہِ یہِ چھُ تِمَن کران تَتہِ، ہے، ہُتہِ ہسا چھُ نِکاح، مٔنٛزِم یور بَنان، مگر ہورٕ آسان زبردست توحیٖدٕچ دعوت دِوان، پَتہٕ کران مُشرِکَس سۭتۍ نِکاح۔ یہِ چھُ سیوٚدُے باطل، یہِ کُس چیٖز چھُ؟ یہِ چھُ صحیح۔ گوٚو أمِس کَتہِ چھُ دیٖن اَتیُتھ؟ دیٖن چھا صرف گَرَس منٛز؟ دیٖن چھا صرف مسجد منٛز؟ کِنہٕ دیٖن چھُ سورُے سانہِ لایفہِ منٛز؟ أسۍ چھِ سَمجھان سون عقیٖدٕ چھُ، سون منہج چھُ، أسۍ چھِ کران دیٖن نافذ جسمَس پٮ۪ٹھ، پننٮ۪ن گرن پٮ۪ٹھ۔ یہِ چھُ اَسہِ سون عقیٖدٕ۔ یِہوٚے چھُ تِہُنٛد عقیٖدٕ تہِ۔ تِم چھِ کران یِہوٚے چیٖز بیان کہِ نفاذِ شریعت کِتھ کٔنۍ کرِ اِنسان، شریعت کِتھ کٔنۍ کرِ نافذ، خلافت کِتھ کٔنۍ کرِ پننِس پانس پٮ۪ٹھ قٲیِم۔ أسۍ چھِ وَنان أسۍ کرو زٔمیٖنَس پٮ۪ٹھ خلافت قٲیِم، ییٚلہِ نہٕ أسۍ پننِس أکِس 5-6 فُٹ اِنسان پننِس پانس پٮ۪ٹھ کرِ قٲیِم، تیٚلہِ کِتھ کٔنۍ کرِ قٲیِم؟ گوٚو یہِ چھُ الحمدللہ تِمو مسلہٕ کوٚرمُت ٹھیٖک بیان۔ بیٚیہِ چھُ یہِ چیٖز کہِ یہِ چھِ من بابِ ترغیب۔ مےٚ ووٚن سُے چیٖز، یہِ چھُنہٕ تعلم کِس بابس اندر کینٛہہ تِم کرن بیان، یہِ گوٚو شرط، یہِ گوٚو یہِ، یہِ گوٚو یہِ۔ یہِ چھِ من بابِ ترغیب، یعنی ترغیب چھِ اتھ چیٖزس نِش کہِ دیٖندار چھُ صُبحس دیٖن ژھٕنان دٲرتھٕے، پتہٕ بنان ہُتھ۔ اور أسۍ چھِ واریاہ مثال، ییٚلہِ تُہۍ وٕچھِو نا، واریاہ لوٗکھ تِم ٲسۍ دیٖندار، ییٚلہِ تِمو نِکاح کوٚر، دیٖن نِکاح کٔرِتھ بدلے تِمن حالتھٕے۔ نِکاح کٔرِتھ بدلے تِمن حالتھٕے۔ کیٛازِ؟ ییٚلہِ بے دیٖن آو گرس اندر، أمۍ سٕنٛدۍ اِنٹرٛسٹٕز، باقٕے باقٕے چیٖز پیٚیہِ پوٗرٕ کرٕنۍ، تِمو ژھُن دیٖنٕے دٲرِتھ۔ تہٕ توے چھُ اسلامس اندر یہِ کہِ أسۍ پزو پنٕنۍ دوست پزن بناوٕنۍ اَسہِ دیٖندار۔ دیٖندار، مثل الجلیس الصالح۔ ییٚلہِ جلیس مُراد چھُنہٕ دوست کینٛہہ، قلبی یوت۔ جلیس گٔے ییٚمِس سۭتۍ ژٕ وۄتھان بیٚہوان آسکھ۔ بٲژ چھُنہ ییٚمِس سۭتۍ وۄتھان بیٚہوان چھُ۔ نبی صٲبن فرموو کہِ أہٕنٛز مثال چھِ عطر فروشن، ہُہٕنٛز مثال چھُ ہُمِس کھارٕ بَٹھِ ہِنٛدۍ پٲٹھۍ، یُس زَن تَتھ اندر کران چھُ۔ پَتہٕ چھُ أہُنٛد دیٖن کِس اخلاقَس پٮ۪ٹھٕے پٮ۪وان اَسہِ زبردست اثر اکھ۔ بیٚیہِ چھِ واریاہ تِم لوٗکھ یِمو زَن عقیٖدٕ سلفیہ منہجَس پٮ۪ٹھ ٲسۍ، اہل سنہ عقیٖدَس پٮ۪ٹھ ٲسۍ، منہجَس پٮ۪ٹھ، پَتہٕ بدلے تِم، بنے خارجی وغیرہ، تِمو کوٚر تِژھن کورٮ۪ن سۭتۍ نِکاح۔ یا اَمہِ اعتبار یہِ چیٖز چھُ تَوَے تھاوُن اہم کہِ یِم کورِ مول صُبحَس یا یہِ کوٗر یا یہِ لٔڑکہٕ، یہِ گژھِ صُبحَس دیٖنَس دِنۍ ترجیح۔ یُس زَن دَپان چھُ، بہٕ چھُس پَران نِماز، بہٕ چھُس پَردٕ کَران، بہٕ چھُس یہِ چیٖز کَران، صُبحَس گژھِ یہِ دیٖن، ییٚلہِ أمِس نِکاح آسہِ کَرُن، تَتہِ تہِ گژھِ یہِ دیٖندٲری ہاوُن۔ یہِ گژھِ نہٕ صرف پارشلی، یہِ گژھِ نہٕ لوٚنٛگ آسُن دیٖنَس منٛز کینٛہہ، یہِ گژھِ نہٕ کون آسُن دیٖنَس منٛز کینٛہہ۔ اَکھ أچھ چھِ وٕچھان، بیٛاکھ چھَس نہٕ وٕچھٲنی، اَکھ زنٛگ چھَس پَکان، بیٛاکھ چھَس نہٕ پَکٲنی۔ یہِ گژھِ نہٕ آسُن پیرالایزٕڈ دیٖنَس اندر کِہیٖنۍ۔ أسۍ چھِ وَنان کہِ اِنسان گژھِ گژھُن ادخلوا فی السلم کافہ، دیٖنَس اندر مُکمل داخل، ییٖژاہ پَتہٕ تٔمِس ایز پٔر کیپیسٹی۔ پَتہٕ چھُ اللہ تعالیٰ پرٛژھِ تٔمِس صُبحَس as per capacity, as per capacity چھُ اِنسانَس، مگر اَژُن چھُس نہ سٲرسٕے دیٖنَس منٛز۔ أمِس چھُ مانُن، یِتھ کٔنۍ مےٚ عقیٖدٕ چھُ پانَس پٮ۪ٹھ سَمجھُن، یِتھَے کٔنۍ چھُ مےٚ اہم میٛانہِ خٲطرٕ معاملاتَن اندر تہِ دیٖن سَمجھُن، یِتھَے کٔنۍ چھُ میٛانہِ خٲطرٕ اہم بہٕ سَمجھٕ باقیَن چیٖزَن اندر تہِ دیٖن۔ وۄنۍ پرٛیفرَنٕس میلہِ عقیٖدَس، پرٛیفرَنٕس میلہِ یِمَن فرائضَن، باقیَن باقیَن چیٖزَن۔ یہِ چیٖز چھُ اَسہِ تھاوُن یاد۔ یِم لِبرل وغیرہ چھِ، أہٕنٛدِس اَتھ اندر چھُنہٕ یُن کِہیٖنۍ۔ یا یِتھَے کٔنۍ یِم زَن اَتھ علماء وغیرہ جواب چھِ دِوان یا باقٕے کینٛہہ سٹوٗڈنٛٹ دیُت جواب، تِم چھِ وَنان کہِ أمۍ ہسا کوٚر یہِ غلط بیان، کیٛازِ یہِ چھُ شرطن ورطن اندر چھِنہٕ کِہیٖنۍ۔ تِمن پَزِ سَمجھُن کہِ یہِ چھُنہٕ من بابِ تعلیٖم کِہیٖنۍ، یہِ چھُ من بابِ ترغیب۔ یہِ چیٖز پَزِ سَمجھُن موقع محل مُطابِق۔ بلاغتس اندر چھِ کَتھ اہم چیٖز اکھ، فصاحت بلاغتس اندر کہِ کُس، یعنی کَتھ یی، کٕمن مُقابلہٕ یی کرنہٕ بیان، کٕم چھِ مُخاطبیٖن۔ تَتھ جایہِ ٲسۍ تٔمِس سٹوٗڈنٛٹ ییٚتہِ، یَتھ جایہِ تِمن سُہ کَتھ تٔمۍ بیان کٔر، اور بیٚیہِ کٔرٕن ضِمنن، تٔمۍ کوٚر نہٕ کانٛہہ الگ لیکچر تَتھ مُتعلِق سُہ بیان۔ اگر الگ لیکچر آسہِ، تَتھ اندر آسہِ پارشلی تیٚلہِ تِم سٲلِم چیٖز بیان کٔرمٕتۍ۔ یُس تُہۍ وٕچھِو تِہنٛدٮ۪ن یوٗٹیوٗب چینلہِ پٮ۪ٹھ چھِ، رِپینٹِنٛگ سینٹرس پٮ۪ٹھ چھِ یِم چیٖز موٗجوٗد۔ اللہ تعالیٰ کٔرِنۍ سارنٕے حفاظت، اَسہِ تہِ کٔرِنۍ حفاظت۔ بیٚیہِ پَزِ نہٕ اَتھ مُتعلِق زیادٕ گژھُن یہِ کِہیٖنۍ تہِ۔ یِتھ چھِ واریاہ فتاوا علماہن ہٕنٛدۍ تہِ اَمہِ برونٛہہ تہِ موٗجوٗد، تِم ٲسۍ دَپان کہِ یِمن سۭتۍ کٔرۍزیو نہٕ نِکاح کِہیٖنۍ، ہُمِس سۭتۍ کٔرۍزیو نہٕ نِکاح کِہیٖنۍ۔ مثال یِتھ کٔنۍ وَنان ٲسۍ تِم من بابِ ترغیب، تُہۍ ہسا کٔرۍزیو نہٕ نِکاح کٔمِس سۭتۍ، مثال العنانہ۔ ٹھیٖک، یِمَن سۭتۍ کٔرۍزیو نہٕ نِکاح کِہیٖنۍ۔ تَتھ اَندَر چھُ کینٛہہ، مطلب، عام چھُ کہِ تِمَن سَتہِ قٕسمٕچَن خواتیٖن سۭتۍ کٔرۍزیو نہٕ نِکاح کِہیٖنۍ۔ سُہ چیٖز چھُ تِمَن نِش مشہوٗر آمُت۔ یِتھ کٔنۍ کیٛاہ چھُ، عمر ابن الخطاب رضی اللہ عنہ چھُنہ، تِمَن نِش چھُ آمُت سُہ کرنہٕ بیان۔ تہٕ یا باقٕے سلفن نِش تِم ٲسۍ کران بیان، العنانہ، تٔمِس سۭتۍ گژھِ نہٕ نِکاح کرُن کِہیٖنۍ۔ یعنی سُہ گٔے سُہ یُس زَن شِکوہ تہٕ شکایت آسہِ کران ہمیشہِ، شِکوہ تہٕ شکایت آسہِ کران ہمیشہِ۔ یِتھَے کٔنۍ کوٚرُکھ بیان، یعنی سُہ کیٛاہ آسہِ تٔمِس وَنان، المنانہ، یُس صرف احسان آسہِ جُتلاوان، ہے، مےٚ کوٚر مےٚ نہ یہِ، میٛٲنۍ مٲلۍ کوٚر یِتھ کٔنۍ، پَتہٕ کوٚر یِتھ کٔنۍ، پَتہٕ کوٚر یِتھ کٔنۍ وغیرہ۔ یہِ چیٖز احسان آسہِ جُتلاوان، کُنہِ دۄہ کٔرِ کینٛہہ خٲر، پَتہٕ جُتلٲیہِ احسان، بہٕ چھُسے محنت کران، بہٕ چھُسے باقٕے باقٕے چیٖز کران۔ یِتھَے کٔنۍ کیٛاہ ٲسۍ تٔمِس وَنان، حنانہ۔ ٹھیٖک، یعنی ییٚمِس گۄڈٕنیُک خانٛدار آسہِ کُنہِ ساتہٕ یا باقٕے، تٔمِس آسہِ تُکنُے تعلُق زیادٕ، یا أڑۍ چھِ وَنان کہِ تٔمِس آسہِ گَرسٕے کُن تعلُق، خانٛدارَس کُن آسہِ نہٕ تعلُق، دِل آسہِ نہٕ تُکُن جُڑان۔ یِتھَے کٔنۍ حداقہ، تٔمِس سۭتۍ تہِ کٔرۍزِ نہٕ نِکاح کِہیٖنۍ۔ کیٛاہ ٲسۍ تِم، تِمَے یِتھَے کٔنۍ چھِ تِمو باقٕے گٔمٕتۍ، شداہ، یِتھَے کٔنۍ قناعہ، یِتھ کٔنۍ تِم چیٖز چھِ کٔرمٕتۍ تِمو بیان۔ تیٚلہِ وَنو أسۍ کہِ ہے، تِمو کوٚر یہِ غلط بیان۔ یِتھَے کٔنۍ چھِ واریاہو، یِمَن سۭتۍ کٔرۍزیو نہٕ نِکاح کِہیٖنۍ۔ گوٚو، سُہ اوس ترغیٖبُک پہلو۔ تَتھ وُچھ نہٕ اَسہِ، یِم ہسا چھِ وَنان، یہِ گوٚو ہُہ، یہِ گوٚو یہِ۔ نہ، سُہ چیٖز چھِنہٕ أسۍ وُچھان کِہیٖنۍ۔ الحمدللہ، اللہ تعالیٰ کٔرِنۍ اَسہِ رٲچھ۔ دیٖنَس پَزِ ترجیح دِنۍ۔ دیٖن پَزِ نہٕ نِکاح وِزِ مُشراوُن کِہیٖنۍ۔ دیٖن چھُ ہر حالتَس اَندَر اَسہِ۔ أسۍ چھِ وَنان، دیٖن اِسلام کَرو نافذ ہر موقعَس پٮ۪ٹھ۔ اللہ تعالیٰ دِیِن اَسہِ توفیٖق، اللہ تعالیٰ دِیِن اَسہِ ہِمت۔ اور یِمو یہِ بوٗز، اللہ تعالیٰ دِیِن تِمَن سارنٕے دیٖنَس کُن یِنُک توفیٖق۔ یِم دیٖن، یعنی أسۍ مہٕ بَنٲیِن یہِ اَکھ سبب اَکھ، أسۍ گژھو مُتنفر دیٖن نِش۔ اِنشاء اللہ، اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے معاونت۔ باقٕے تِہُنٛد عقیٖدٕ منہج، تِہُنٛد عبادات، یعنی تِہُنٛد عقیٖدٕ منہج، یِتھَے کٔنۍ تِہُنٛد اسلوٗب دعوہ، اسلوٗب تعلیٖم و تعلُم، سُہ چھُ قابلِ تعریٖف۔ یعنی الحمدللہ، سُہ چھُ منہج سلفَس پٮ۪ٹھ، تَتھ چھُنہٕ کٕہٕنۍ تہِ پَرواے حظ۔ السلام علیکم۔